يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالقِ کائناتس حق۔ بیش بہا درود و سلام نبی رحمت صلی اللہ علیہ وسلمس۔ حمد و ثنا تہٕ درود سلام پتن تۄہہِ سارنٕے چھُ معلوم، یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس اندر پروردگار عالمینس مدعا تہٕ مقصد لعلکم تتقون، شاید کہِ تُہۍ کٔرِو تقوی اختیار، تُہۍ بٔنِو پرہیزگار۔ یُتُے یوت نہٕ، بلکہِ چھُ یہِ سُہ رٮ۪تھ، یتھ رٮ۪تس اندر پروردگار عالمینن قرآن مجید چھُ کوٚرمُت نٲزِل۔ یہِ چھُ سُہ قرآن مجید یُس چانہِ تہٕ میانہِ خٲطرٕ ہدایت ہٮ۪تھ، ہدایتٕچ کتاب نٲزِل کٔر ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ اسہِ پزِ کائناتس اندر اتھ کتابہِ تمے انداز مطالعہ کرُن، تمے انداز پرٕنۍ۔ پرُن گوٚو نہٕ یُتُے یوت، یہِ تۄہہِ تہٕ مےٚ باسان چھُ بس اسہِ چھُ قرآن مجید سرسری طور تلاوت کرٕنۍ، سُہ تہِ ماہِ رمضان رٮ۪تس، باقٕے کہن رٮ۪تن اندر چھُ قرآن مجید طاقچس پٮ۪ٹھ تھاونہٕ یِوان۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، مےٚ بوٗز از زبانِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان، احب الاعمال الی اللہ ادومها وان قل۔ ساروی کھۄتہٕ بہتریٖن عمل چھُ سُہ عمل یتھ عملہِ دوام آسہِ، یتھ عملہِ کنٹینیوٹی آسہِ، تسلسل آسہِ، ہرگاہ سُہ عمل لۄکٕٹ آسہِ۔ تہِ کیٛاہ گوٚو؟ قرآن مجید تلاوت کرو ماہِ رمضانس اندر، ژورِ لٹہِ پرو، پانٛژھ گردان کرو قرآن مجیدس، مگر یُتھُے ماہِ رمضان اختتامس واتہِ، پتہٕ پرو نہٕ اکھ ورق تہِ اکہِ دۄہ۔ پتہٕ تھاوو یہِ کتاب طاقچس پٮ۪ٹھ، مُشکہٕ تُج زالہوس، عطر ملہوس، بس دپو ووٚتھ قرآن مجیدُک حق نکھٕ۔ نہ مسلمانو، امیُک حق چھُ تیٚلہِ، ییٚلہِ ژٕ یہِ تمے انداز پرکھ، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ قرآن مجید چھُ ژےٚ تہٕ مےٚ کران بیان، ژٕ بٔنۍزِ تِتھٕے پٲٹھۍ ایمان انن وول، یِتھ پٲٹھۍ ایمان اوٚن صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ تِم کمہِ انداز گٔے پران؟ فاروق اعظم رضی اللہ تعالیٰ عنہس متعلق، تِمن گوٚو سورہ بقرہ تہٕ آل عمران 8 ؤرین اندر پرن وٲلۍ، 8 ؤرین اندر گٔے یِم زٕ سورہ مبارک یاد کرن وٲلۍ۔ یادُک مراد اوس نہٕ بس یادٕے یوت کرُن، نہ، بلکہِ تِم یۄسٕے آیتِ مبارکہ ٲسۍ تلاوت کران، یِہوٚے ٲسۍ یاد کران، یِہوٚے ٲسۍ عملاوان تہٕ اپناوان۔ آز چھِ ژٕ تہٕ بہٕ واریاہ زیادٕ واز تہِ بوزان، واریاہ زیادٕ قرآن مجید پران، مگر زندگی چھِ قرآن مجید نِش خٲلی نظرِ یِوان۔ قرآن مجید چھُنہٕ مطالعس اندر یِوان اننہٕ تمہِ انداز، یِتھ پٲٹھۍ یہِ بیان کریو قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ۔ اوے ییٚلہِ علامہ اقبال اوس رحمت اللہ علیہ قرآن مجید پران، مٲلۍ دوٚپنس، اے علامہ اقبال، ژٕ کیٛاہ کران؟ دوٚپُن، بہٕ چھُس قرآن مجید پران۔ دوٚپنس، پرُن قرآن مجید گوٚو ٹھیٖک، مگر یہِ پر تِتھٕے پٲٹھۍ زن چھُ یہِ وُنۍ نٲزِل گژھان، زن چھُ وُنۍ گژھان نٲزِل۔ امہِ پتہٕ ییٚلہِ قرآن اوس پران علامہ اقبال رحمت اللہ علیہ، قرآن مجید اوس پٮ۪وان تاپس تھاوُن۔ یعنی قرآن پران پران اوس تیوٗت ودان، سورُے قرآن مجید اوس تر سپدان۔ یِم ٲسۍ پرن وٲلۍ، یِم ٲسۍ قرآنس لول برن وٲلۍ۔ یہِ چھُ سُہ رٮ۪تھ، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى۔ ہدایت لُکن ہٕنٛدِ خٲطرٕ۔ اتھ قرآن مجیدس اندر نصیحت تہٕ وصیت لُکن ہٕنٛدِ خٲطرٕ، تِم بنن قرآن مجید پرن وٲلۍ۔ یہِ پروردگارن کوٚرمُت سہل تہٕ آسان نٲزِل۔ وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُّدَّكِرٍ۔ یہِ نہٕ سخ، یہِ نہٕ سخ، مگر یہِ سہل کتاب یتھ رۄب دپان، یہِ چھِ مےٚ سہل کٔرمٕژ نٲزِل، آسان بنوومُت کلام الہی، کلام اللہ، مگر چھا کانٛہہ یُس اتھ پٮ۪ٹھ غور و تدبر کرِ؟ بہٕ اوسُس یَوٕ تہِ ونان جمعہس پٮ۪ٹھ، ژےٚ تہٕ مےٚ چھُ یہِ معلوم، یہِ ہسا چھِ میٲنِس لڑکہٕ سٕنٛز پوٗنٛژمہِ ہٕنٛز کتاب، شیٚیمہِ ہٕنٛز کتاب، سٔتمہِ ہٕنٛز کتاب، یہِ چھِ فلٲنۍ ریفرنس، یہِ چھِ فلٲنۍ ریفرنس، یہِ گوٚو الصفا، یہِ گوٚو کشمیر عظمیٰ، یہِ گوٚو گریٹر کشمیر۔ یہِ سورُے چھُ ژےٚ تہٕ مےٚ فکرِ تران، مگر اگر یہِ دپہوس مل مُژراو قرآنِ مجید، مےٚ ہاو تہٕ سورہ یاسین کتٮ۪ن، کۭتیاہ ہاین؟ کۭتیاہ ہاین قرآنِ مجید اندر سورہ یاسین کتٮ۪ن چھُ، سورہ رحمان کتٮ۪ن؟ ہے، یہِ کٔژِم سپار؟ دپان، مےٚ نہ حظ چھُنہٕ یہِ علمٕے پوٚرمُت، مےٚ نہ حظ چھے نہٕ معلومٕے یہِ کُس قرآنِ مجیدُک حصہٕ، یہِ کۄس آیات۔ ژےٚ ما پرٛژھی پگاہ محشرس اندر پروردگار، ییٚمہِ ساتن قبرِ اندرٕے پھسکھ، قبرِ اندرٕے ییٚمہِ ساتن یِنَے عذاب کرن وٲلۍ فرشتہٕ۔ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، گۄڈٕنیتھ یِن کلہٕ طرفہٕ عذاب کرن وٲلۍ فرشتہٕ، اتی قرآنِ مجید ڈِفینڈ کرنہٕ خٲطرٕ۔ اگر ژےٚ قرآنِ مجید پوٚرمُت آسٮ۪تھ، قرآنِ مجید یی ڈِفینڈ کرنہٕ خٲطرٕ، اے پروردگارا، یہِ ترٛاو نہٕ یَلہٕ، اے عذاب کرن والیو، یہِ چھُ قرآنِ مجید پرن وول، أمِس مہٕ کٔرِو عذاب۔ القرآن والصیام یشفعان۔ قرآنِ مجید، یہِ کرِ سفٲرِش محشرس اندر۔ قبرِ اندر تہِ بچایی قرآنِ مجید، محشرس اندر تہِ بچایی قرآنِ مجید۔ یُتُے یوت نہٕ، ییٚلہِ جنتس گژھکھ دٲخل، ژےٚ یی بیان کرنہٕ، قرآن پرن والہِ پر اکھ اکھ آیات، درجاتن کری بلندی پروردگار۔ زندگی ہُنٛد سُہ کُس قدم، قبرِ اندر یِم سوال پرٛژھنہٕ یِن، ترٛے سوال چھِنہٕ میانیو آنچار کیو مسلمانو، صورِ کیو مسلمانو، یِم أسۍ ترٛےٚ سوال بوزان، ترٛے سوال چھِنہٕ، بلکہِ یہِ ژوٗرِم سوال تہِ پرٛژھنہٕ۔ ژوٗرِم سوال کیٛاہ آسہِ؟ یِم ژےٚ یِم ترٛےٚ سوالن جواب دیُتُتھ، اے من ربک، من نبیک، ما دینک، یِمن دیُتُتھ جواب۔ مےٚ وَن تہٕ ژےٚ کَتہِ چھے پتہ، یہِ علم کَتہِ گوٚوُے حٲصِل؟ یہِ کیٛاہ وَنہِ؟ أمۍ سُنٛد جواب آسہِ، مےٚ پوٚر قرآنِ مجید، مےٚ پٔرۍ حدیث رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ سوال چھِ؟ ژور سوال، ترٛے سوال چھِنہٕ، ژوٗرِم پرٛژھِ پروردگار، اَتٮ۪ن تہِ یی بکارت ژوٗرِم سوالس قرآنِ مجیدٕے۔ مےٚ حظ اوسُے قرآنِ مجید پوٚرمُت، سوال کرن والیو، مےٚ اوس مطالعس اندر اوٚنمُت قرآنِ مجید، مےٚ اوس مطالعس اندر اوٚنمُت حدیث رسول اللہ صلی اللہ علیہ۔ یِہوٚے چھِ سۄ کِتاب، یۄس کِتاب مقام تہٕ مرتب دِنہٕ واجٮ۪ن کِتاب، بُلندی دِنہٕ واجٮ۪ن کِتاب۔ یِہوٚے چھِ کران اَتھ معاملس اندر بُلندی تہِ عطا، یِہوٚے چھِ دِوان بۄن دٲرِتھ مقامہٕ پٮ۪ٹھ۔ یی کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر کاش ژٕ تہٕ بہٕ اَتھ قرآنِ مجیدس لول برن وٲلۍ، ژٕ رَٹ یہِ کِتاب نالہٕ مٔنٛدۍ، ژٕ رَٹ یہِ کِتاب پننہِ زندگی سۭتۍ، ژےٚ کَری یہِ ہر قدمس پٮ۪ٹھ رہبری تہٕ رہنمٲیی۔ پرٛٮ۪تھ کانٛہہ یُس أسۍ آیٹم چھِ بازرٕ اَنان، موبایل اَنان، ریڈیو اَنان، کانٛہہ تہِ اَنان، اَتھ چھُ اکھ پاپلیٹ، اکھ کِتاب آسان سۭتۍ۔ سۄ کیٛازِ آسان؟ ژےٚ نہ سا تگی یہِ چلاوُن۔ ہے، یہِ موبایل تگی نہٕ چلاوُن، یہِ ریڈیو تگی نہٕ چلاوُن، یہِ کِتاب کری رہبری۔ ژےٚ آسہِ اوٚنمُت انڈکشن مٲلۍ، ژےٚ آسہِ اوٚنمُت کانٛہہ تہِ چیٖز، اَتھ چھِ کِتاب آسان سۭتۍ۔ وجہ کیٛاہ؟ ژےٚ کری رہبری یہِ چلاونس اندر، پانے تگی نہٕ چلاوُن، ژٕ کرکھ فالٹ۔ انسانس چھِ کِتاب سۭتۍ چلاونہٕ خٲطرٕ قرآنِ مجید۔ اگر نہٕ ژےٚ یہِ اصوٗل کٔرِتھ زندگی پٮ۪ٹھ فٹ، ژٕ ہیٚککھ نہٕ زندگی سیوٚد پٲٹھۍ گُزٲرِتھ کینٛہہ۔ چٲنۍ زندگی چھِ فالٹے یوت تیٚلہِ، اگر نہٕ ژےٚ زندگی اندر قرآنِ مجید پننہِ زندگی پٮ۪ٹھ لاگو۔ یہِ چھُ انسانس اکھ سۄ کِتاب سۭتۍ یۄس أہنٛدِ خٲطرٕ ضروٗری زندگی گُزارنہٕ خٲطرٕ۔ چانہِ زندگی گُزارنہٕ خٲطرٕ چھِ ضروٗری یہِ کِتاب، یہِ قرآنِ مجید۔ مگر از ییٚلہِ نظر ترٛاوان کُنے گرس اندر، از چھُ یِوان وننہٕ درسگاہس، اتہِ کیٛاہ نیری؟ اتہِ کیٛاہ نیری درسگاہس اندر قرآن پرنہٕ سۭتۍ؟ ژٕ پر فی الحال کیمسٹری، ژٕ پر فی الحال بیالوجی، ژٕ پر فی الحال فزکس تہٕ باقٕے چیٖز ریفرنس، اتہِ میلی۔ دُنیا چھُ بوٚڑ چیٖز۔ مسلمان گوٚژھ نہٕ آسُن ان پڑھ تہٕ ناتوان، یہِ گوٚژھ آسُن پانے پننِس مٲلِس جناز پرن وول۔ یہِ گوٚژھ آسُن پانے پننہِ بچی نکاح پرن وول، پننِس بچس نکاح پرن وول۔ یہِ گوٚژھ آسُن پانے تِم سٲری چیٖز کرن وول، یُس اکھ معاشرس اندر از مولوی صٲب چھُ۔ اَسہِ چھُ مولوی پروفیشن کوٚرمُت پانے۔ صحابہ ٲسۍ سٲری مولوی یوتن، تتہِ اوس نہٕ الگ مولوی پٮ۪وان ژھانڈُن۔ تتہِ اوس معلم کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، مگر صحابہ ٲسۍ سٲری دیٖن زانن وٲلۍ، دیٖن عملاون وٲلۍ تہٕ ہیٚچھناون وٲلۍ۔ از چھِ تھٲومٕژ یہِ ڈیوٹی أکِس نفرس۔ صورِس اندر چھُ اَسہِ محمد یوسف صٲب تھوٚومُت بُتھِ، نذیر صٲب تھوٚومُت بُتھِ، باقین چھَنہٕ ذمہ دٲری شاید، باقین چھَنہٕ ذمہ دٲری کینٛہہ۔ یہِ چھُ کٔژَن تام نفرن تھٲومٕژ حوالہٕ کٔرِتھ۔ یِم چھِ مولوی پانٛژھ 10 کٔشیٖرِ اندر، یِمے نژن، باقین چھِ کرٕنۍ۔ یِم کرن سوٗدس سۭتۍ تہِ، رِشوتس سۭتۍ تہِ، ہُتھ سۭتۍ۔ یِمن چھُنہٕ قرآنِ مجیٖد پرنٕچ تہِ ذمہ دٲری، نہ پرناونٕچ ذمہ دٲری۔ نہ، خیرکم من تعلم القرآن وعلمہ۔ تۄہہِ اندر چھِ بہتر تِم یِم قرآن پرن تہٕ پرناون۔ یِمن بہتر وۄنۍ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو ژٕ وَنکھ بہتر، بہٕ وَنہٕ بہتر کٲنٛسہِ، مگر بیٛاکھ گوٚو بہتر چھُ وَنان یِمن محمد رسول۔ یِم کۭتیٛاہ بہتر آسن؟ خیرکم من تعلم القرآن وعلمہ۔ تۄہہِ اندر چھِ بہتر تِم یِم قرآن پرن وٲلۍ، قرآن پرناون وٲلۍ۔ اَسہِ پَزِ قرآنِ مجیٖد اَنُن مُطالعس اندر، پننٮ۪ن اولادن قرآنِ مجیٖد دیُن۔ ڈاکٹر تہِ بنٲیُکھ، انجینئر تہِ بنٲیُکھ، باقٕے تہِ بنٲیُکھ، البتہ قرآنِ مجیٖد دِیِو پننٮ۪ن اولادن، امہِ سۭتۍ یی تُہنٛدٮ۪ن گرن اندر بہار انشاءاللہ۔ گرن اندر یِم تہِ آز کمزوری چھِ نظرِ یِوان، سُہ چھُنہٕ کانٛہہ دۄہ ییٚلہِ نہٕ سحر چھِ أسۍ وٕچھان، سُہ چھُنہٕ کانٛہہ دۄہ ییٚلہِ نہٕ أسۍ سحر چھِ وٕچھان، فلٲنۍ جایہِ حظ سحر، فلٲنۍ جایہِ حظ، سُہ چھُنہٕ کانٛہہ گرے بچومُت ییٚتہِ نہٕ سحر چھُ۔ اتھ چھُ اکُے علاج، قرآنِ مجیٖد۔ یِم سحر گژھن سٲری رد، مگر ژےٚ چھُے قرآنِ مجیٖد گرس اندر۔ اگر نہٕ پٔرِتھ چھُکھ ہٮ۪کان، سورہ بقرہ لاگ موبایلس اندر، یہِ بوز گرِ۔ عیال بوزناوُن، گنٹس تھاو سورہ بقرہ لٲگِتھ، 2 گنٹو تھاو لٲگِتھ۔ چٲنِس گرس اندر یِم تہِ سحر آسن، جنات آسن، تِمن کرِ دوٗر ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ یِم چھِ أسۍ تیٚلہِ مانان ییٚلہِ نہ پیٖر صٲب ونہِ۔ ییٚلہِ پیٖر صٲب ونہِ، ژےٚ ہسا چھُے کیٛاہ کرُن؟ ژٕ لاگ گرِ سورہ بقرہ، تمہِ ساتہٕ لاگو أسۍ۔ ژےٚ ہسا چھُے گرِ پرُن آیت الکرسی، تمہِ ساتہٕ پرو۔ ژےٚ ہسا چھُے پرُن ختمِ شریف، تیٚلے ژلنَے۔ تمہِ ساتہٕ چھِ أسۍ 10,000 گالنہٕ خٲطرٕ، 20,000 گالنہٕ خٲطرٕ تیار۔ مگر اَسہِ چھُ قرآنِ مجیٖدن پانے کوٚرمُت بیان، نبی رحمتن کوٚرمُت بیان صلی اللہ علیہ وسلم، تٔمۍ سُنٛد ماننہٕ خٲطرٕ چھِنہٕ تیار۔ کاش أسۍ تٔمۍ سُنٛدُے ماننہٕ خٲطرٕ تیار، یہِ پریشٲنی آسہِ ہا نہٕ گرن اندر۔ رۄبس کرو دعا، پروردگار عالمیٖن وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق، سانٮ۪ن کبیٖر و صغیٖر گۄنہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ بہٕ چھُس معذرت خواہ، زورٕ کوٚرُم نہٕ کینٛہہ، بہٕ اوسُس أکِس دۄن جایَن لوٚگُس آوُر، تہٕ تَمہِ موٗجوٗب گوٚو تھوڑا لیٹ، نَتہٕ اوس پروگرامَس سُلے یُن۔ یہِ چھُ آسان تی، ولا تشاءون الا ان یشاء اللہ، تی چھُ گژھان، یہِ پروردگار چھُ یژھان۔ اللہ تعالیٰ کٔرِن میٲنۍ تہِ یہِ کوتٲہی معاف، اللہ تعالیٰ کٔرِن تُہنٛز تہِ کوتٲہی معاف۔ عظمت والہِ رۄبس سٲنۍ افطٲری تھٲو قبوٗل، عظمت والہِ رۄبس سٲنۍ افطٲری تھٲو قبوٗل، سٲنۍ سحری تھٲو قبوٗل، سٲنۍ سجوٗد تھٲو قبوٗل، سٲنۍ رکوع تھٲو قبوٗل۔ پروردگارا، تِمن اندر تھٲو یِمن ماہِ رمضان رٲضۍ گژھِ۔ پروردگارا، یِمن ماہِ رمضان گژھِ رٲضۍ۔ پروردگار عالمیٖن، سانٮ۪ن نمن روزن تھٲو پننہِ دربار قدر۔ عظمت والہِ رۄبا، سون یہِ منٛگُن کر قبوٗل، سون یہِ سمُن کر قبوٗل۔ پروردگارا، پننِس حفظ و امانس اندر کر جاے۔ رۄبا، پننِس حفظ و امانس اندر کر جاے۔ عافیت کر عطا، رۄبا، عافیت کر عطا۔ یہِ علاقہٕ کرُن آباد، ییٚتہِ ہاو توحیٖد و سُنتُک بہار۔ پروردگار عالم، یتھ علاقس ہاو توحیٖد و سُنتُک بہار۔ رۄبا، پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ عظمت والہِ رۄبا، یِم بٮ۪مار تِمن کر شفا، ہسپتال کٮ۪ن بٮ۪مارن شفا، لاعلاج بٮ۪مارن شفا۔ پروردگارا، یِم گرن اندر بٮ۪مار تِمن کر شفا، بچہٕ بٮ۪مارن شفا۔ پروردگارا، یِم گُزریمٕتۍ تِمن کر مغفرت، ییٚمہِ علاقہٕ کٮ۪ن ارواحن کر مغفرت، ونن والٮ۪ن تہٕ بوزن والٮ۪ن ارواحن کر مغفرت، میانٮ۪ن ارواحن تہِ کر مغفرت۔ رۄبا، جنتس اندر کرُکھ جاے، قبر کرُکھ پُرنوٗر، لحد کرُکھ پُرنوٗر۔ اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين، آمين يا رب العالمين. السلام عليكم ورحمة الله.